بہٕ چھُس سُہ ییٚمۍ پروردگار عالمہٕ سٕنٛز عبادت 40,000 ؤرین کٔر۔ 10,000 ؤرین اوسُس بہٕ سجدٕ کِس حالتس منٛز۔ 10,000 ؤرین اوسُس بہٕ قیام کِس حالتس منٛز۔ 10,000 ؤرین اوسُس بہٕ رکوع کِس حالتس منٛز۔ تہٕ 10,000 ؤرین اوسُس بہٕ ذِکر کِس حالتس منٛز۔ کۭتیاہ چھِ اتھ صلوات سوزنس؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اکہِ دۄہ معراجس پٮ۪ٹھ گژھان۔ معراجس پٮ۪ٹھ یُتھُے پکان چھِ آسان، ژوٗرمِس آسمانس پٮ۪ٹھ واتان، اتنس وٕچھان فرشتس أکِس۔ یہِ واریاہ زیادٕ، یعنی، نوٗرٲنی آسان بنسبت باقٕے فرشتہٕ۔ یہِ یِوان جبرائیلس نِش، جبرائیل، یہِ فرشتہٕ کُس چھُ؟ مےٚ چھُ باسان، یہِ چھُ باقیو نِش ڈِفرنٹ نوٗرس منٛز، مےٚ چھُ باقیو نِش نوٗر مےٚ باسان زیادٕ۔ دوٚپنس، یا نبی صلی اللہ علیہ وآلہ وسلم، ژٕ چھُکھ سا مےٚ وَنان، ژےٚ نِش ہے سارے کُنزٕ چھِ، ژےٚ حق چھی سٲرسٕے، گژھ پرٛژھُس پانے، وٕچھ پانے کُس چھُ۔ یہِ چھا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس فرشتس نِش گژھان، اے فرشتہٕ، ژٕ کِتھ کٔنٮ۪تھ یوٗتاہ نوٗرٲنی؟ ژےٚ کیٛازِ چھُ یوٗتاہ نوٗر باقیو بنسبت؟ یہِ فرشتہٕ چھُس واپس وَنان، یا نبی صلی اللہ علیہ وآلہ وسلم، بہٕ چھُس سُہ ییٚمۍ پروردگار عالمہٕ سٕنٛز عبادت 40,000 ؤرین کٔر۔ 10,000 ؤرین اوسُس بہٕ سجدٕ کِس حالتس منٛز۔ 10,000 ؤرین اوسُس بہٕ قیام کِس حالتس منٛز۔ 10,000 ؤرین اوسُس بہٕ رکوع کِس حالتس منٛز۔ تہٕ 10,000 ؤرین اوسُس بہٕ ذِکر کِس حالتس منٛز۔ امہِ موٗجوٗب چھُ خۄدایَن مےٚ یوٗتاہ بوٚڑ یہِ درجہٕ عطا کوٚرمُت۔ اما یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ چھُس یژھان پنٕنۍ یِم 40,000 ؤرین ہٕنٛز عبادت، یہِ کرٕ ہا بہٕ تُہنٛدِس ناوس۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُس ارشاد فرماوان، نہ، مےٚ چھَنہٕ ضروٗرت۔ خۄدایَن یہِ کینٛژھا مےٚ دیُتمُت چھُ، ییٖژاہ مےٚ ہٮ۪کتھ چھےٚ، تیٖژاہ چھُس بہٕ عبادت کران خۄداے سٕنٛز۔ خۄدا اگر مےٚ تِژٕے قبوٗل کرِ، تیٖژاہ ہن چھےٚ کٲفی۔ دَپان چھُس، یا نبی صلی اللہ علیہ وآلہ وسلم، مےٚ چھِ پتہ، تُہۍ چھِو پیغمبر گرامی، تُہنٛدِ خٲطرٕ چھُ یہِ دُنیا آمُت خلق کرنہٕ، بہٕ کیٛاہ دِمو تۄہہِ؟ البتہ بہٕ چھُس یژھان، مےٚ چھُ بوٗزمُت تُہنٛز یۄس اُمتی چھےٚ، سۄ چھےٚ ساروی کھۄتہٕ افضل تریٖن اُمت دُنیاہَس منٛز۔ بہٕ چھُس یژھان پنٕنۍ یِم 40,000 ؤری کرٕ ہا بہٕ تُہنٛدِس اُمتس ناو۔ یِم ثواب یِم مےٚ 40,000 ؤرین چھِ مےٚ خۄدایَن عطا کٔرمٕتۍ، یِم کرٕ ہا بہٕ تُہنٛدِس اُمتس ناو۔ اگر نہٕ کینٛہہ کمی پیشی تہِ کِہیٖنۍ، تھوڑا اَکُے پٕلس تہِ گژھِ، سُہ چھُ کٲفی۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، دَپان چھُس، نہ، تِمن تہِ چھَنہٕ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، 40,000 ؤری چھِ، اکھ زٕ ؤری چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ دَپان چھُس، نہ، تِمن چھُنہٕ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ کیٛازِ حظ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ فرماوان محمد صلی اللہ علیہ وآلہ وسلم، میٲنِس اُمتس منٛز چھِ مےٚ تِژھ تِژھ احکام، تِژھ تِژھ کامہِ تھایمَژٕ، اگر میٲنۍ اُمتی تِم بجا اَنن، ژےٚ چھی 40,000 ملک اگر یِن، تَمہِ پتن چٲنۍ پٲٹھۍ 40,000 ؤرین تِم عبادت کرن چٲنۍ پٲٹھۍ، یِتھ کٔنۍ ژٕ اوسُکھ 40,000 ؤرین گاہے رکوعس منٛز، گاہے سجدس منٛز، گاہے قیامس منٛز، گاہے ذِکرِ منٛز، چٲنۍ پٲٹھۍ 40,000 ملک عبادت کرن، سُہ چھُ میٲنِس أکِس اُمتیَس، اگر سُہ اَکہِ لٹہِ پیغمبر اکرم تہٕ آلِ محمدن پٮ۪ٹھ صلوات سوزِ، تَمہِ کھۄتہٕ زیادٕ ثواب چھُ تٔمِس عطا یِوان۔ یعنی اتھ منٛز چھُ پتہٕ تَمہِ پتہٕ سُہ صلوات گژھِ خالصانہ آسٕنۍ۔ کانٛہہ وَنہِ پتہٕ مثلاً، بہٕ چھُس دۄہس راتس گۄناہ آسان کران، وَلہٕ شامن آسو پیغمبرس پٮ۪ٹھ صلواتہ سوزان، دۄہٕکۍ گۄناہ معاف، مےٚ میلان 40,000 ؤرین ہٕنٛدۍ ثواب تہٕ بہٕ گژھٕ سیوٚدُے جنتس۔ یہِ نہٕ کینٛہہ، تَتھ چھِ پنٕنۍ مُقدِمات آسان۔